یِم کَر آیہِ تُہُنٛد پوٚز وۄنۍ ژٕ فٲیِتھ راتھ سٕنٛز 10 بَجے کَمہِ دۄہ برٛٮ۪سوارِ دۄہ راتھ سٕنٛز 10 بَجے برٛٮ۪سوارِ دۄہ کٔژ نَفر ٲسۍ ترٛےٚ ٲسۍ آز ییٚلہِ تۄہہِ ووٚنوٕ پُلیٖسَن تُہۍ نیرِو نٮ۪بَر تُہۍ کٔژ بٲژ درٛاو نٮ۪بَر أسۍ درٛاے بیٚنہِ 2 تہٕ بیٚیہِ درٛاے موج بیٚیہِ کُس اوسُکھ گَرَس منٛز بیٚیہِ اوس نہٕ کٕہٕنۍ پاپہٕ اوس تٕرٛژٕل یُس بیٛاکھ بوے سُہ کَتہِ اوس سُہ تہِ اوس تِمنٕے سۭتۍ سُہ کیٛازِ درٛاو نہٕ نٮ۪بَر تٔمۍ نہٕ مونُے دوٚپُن بہٕ نیرٕ نہٕ کیٚنٛہہ ییٚلہِ تۄہہِ اَسہِ ووٚنو تۄہہِ ما چھُ بیٚیہِ کانٛہہ تۄہہِ کیٛازِ ووٚنو اَپُز اَسہِ چھُنہٕ کٕہٕنۍ گَرَس منٛز وۄنۍ حظ بوڑے سُے نہٕ مےٚ اوس سٔرجٔری کٔرمٕژ تَوَے موج تہِ ماجہِ تہِ ووٚن نہ اَپُز کیٛازِ نہ ماجہِ نہٕ حظ ٲسٕے پَتہٕ سۄ ٲس نہٕ تٕرٛژھٕل تٔمِس ٲس نہٕ پَتہ کیٚنٛہہ تَمے موٗجوٗب مےٚ ٲس پَتہ تٔمۍ نہ حظ ووٚن کِہیٖنۍ یہِ ہہ یہِ بٲے حظ تٔمۍ دوٚپُن بہٕ نیرٕ نہٕ کیٚنٛہہ دوٚپُن نہ بہٕ نیرٕ نہٕ کیٚنٛہہ وٕنکٮ۪ن بہٕ تہِ مےٚ تہِ چھُ یِمنٕے سۭتۍ چلو